بہ چھس تہند میزبان مدثر عزیز. افسوس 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 سون کشمیر کوکن چھ و گژھان سوشل میڈیا یک دور آو پتہ نہ یوت تہ دور کیاز گرو و ییت ییت چھ و کشر گریمت اخ حادثہ چھ سپدیومت رات نہ کیا اوتر چھ ولاگر یم پانس چھ ولاگر ونان اس ونو نہ ساری تولوک نس اکس ترکری مز کیا ولاگنگ یم تہ سوشل میڈیا پیٹھ کران کیا چھ سانی سوسائٹی خاطر اصل کام تہ کران ولاگر چھ آمت سانس حضرت بل شرائن یت درگاہ چھ ونان درگاہس بت کنی چھ تم آمت ولاگ شوٹ کرنی شوٹ کیا کرنی چھ آمت نالمت کرت چھ تم اسم شوٹ کران تتت انسلٹ چھ کتھ چھ تتت چھ نہ کہن وتمت مگر اکھ نوجوان راہل تم چھ تتت آواز تچمت بہ تمس بھائی سلیوٹ کران دل ست تم چھ تتت آواز تم سنس تم سن ضمیر چھ تہ زندہ کشمیرس من چھ ضمیر سون گومت ون سن ضمیر چھ ون شنگمت تتت چھ نہ کہ نفر ووتمت یتت چھائی جائز درگاہ پاکس من یتت سنس حضوری پاک صلی اللہ علیہ وسلم سن موی مقدس چھ تتت چھ آمت تم ولاگنگ شوٹ کرنی تتھ حالتس من کیا تتت چھ سہ جائز مگر اکھ بوئے سون چھ ووتمت بیس چھس بہ ونان اسہ پز تمس بھائی سلیوٹ کرن اسہ پز یمن ولاگرن خاطر اسہ پزن کنڈم یم ولاگر کرن بیس پز جموں کشمیر پولیسس ایکشن تمن ولاگرن خلاف نین بیس یس سون وقف بورڈ چھ وقف بورڈ کتہ چھ وقف بورڈس پز تمن خلاف ایکشن کرن وقف بورڈس پز یتت سن استان پاک چھ یا درگاہ شریف چھ اتت پزن یم چیز بین کرن یم ولاگنگ کرن تمام ناظرین چھس بہ کران یہ ویڈیو کرو زیادہ سے زیادہ شیئر تاکہ جموں کشمیر سون پولیس کر یمن ولاگرن پیٹھ ایکشن یم درگاہ موی مقدسس نش چھ بیٹھمت سہ ولاگ کرنے یم سیت انسانس چھ تھر تھر وتھان تمہ طریقک ولاگ چھ اسم تم تتت کران تمام لکن چھس بہ رکویسٹ کران یہ ویڈیو کرو زیادہ سے زیادہ شیئر تاکہ یم گژھن لوکیٹ یم کم ولاگر چھ اسم تتت ولاگنگ کران یم نالمت کری چھ اسم درگاہ شرائنس نش بیت ولاگنگ شوٹ کران یم تہ ویڈیو وچھن ول چھ بہ سو گلز گنڈت کران رکویسٹ یہ ویڈیو کرو زیادہ سے زیادہ شیئر کیاز کہ جموں کشمیر پولیسس پز یمن خلاف ایکشن نین بیس پزن اس یت ولاگر بائیکاٹ کرن تمام ناظرین یم تہ ویڈیو چھ وچھان ویڈیو کرزو زیادہ سے زیادہ شیئر بیس چھس بہ دہراوان بیس چھس بہ تمس شخصس سلیوٹ کران یم سہ ضمیر زندہ چھ اوسمت تم چھ تتت تم رکویمت باقی کشمیرس من چھ ونہ کینہن نفرن ضمیر زندہ مگر اکثر بیشتر چھ اسہ گمت کشرن چھ ون گمت گنز نس دیو پنس میزبان مدثر عزیزس اجازت السلام علیکم ورحمۃ اللہ. دوستو کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے. شکریہ دوستو.